اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سون أزیُک یُس زَن ٹاپِک چھُ، یہِ چھُ کلاس سِکِستھَس کِس سبجَکٹ جنرل ساینس۔ بہٕ چھُس امتیاز احمد لون، گورنمنٹ UPS ہمپورہ۔ راتھ وٕچھا أسۍ کمپوزِشن آف ایر۔ تۄہہِ وٕچھِو، یُس زَن ہوا چھِ، تَتھ منٛز چھِ آسان، گۄڈٕنٮ۪تھٕے ووٚن اَسہِ، واٹر ویپٲرٕس چھِ آسان۔ دوٚیِم، تَتھ منٛز چھِ آکسیجن آسان، یُس زَن سپوٹر آف کمبسچن چھِ، ییٚمہِ سۭتۍ زَن کانٛہہ چیٖز دَزان چھِ۔ ترٛیٚیِم ووٚن مےٚ، اَتھ منٛز ہسا چھِ نایٹروجن۔ ژوٗرِم ووٚن مےٚ، اَتھ منٛز چھِ کاربن ڈاے آکسایڈ۔ پوٗنٛژِم ووٚن مےٚ، اَتھ منٛز ہسا چھِ ڈسٹ اینڈ سموک آسان۔ اگر أسۍ وٕچھو، یہِ ڈسٹ اینڈ سموک، خاص کٔرِتھ أسۍ وَنو سموک چھِ اَسہِ پَتہٕے، سُہ گوٚو دُہ، سُہ چھُ دَزان، کانٛہہ چیٖز دَزِ، سُہ نیرِ سُہ دُہ، تہٕ سُہ چھِ أسۍ توتہِ أچھو سۭتۍ وٕچھان۔ ڈسٹ یُس زَن چھِ، ڈسٹ تہِ چھِ کنٹِنیوسلی اَکھ پارٹ اَکھ ایرُک آسان۔ اگر أسۍ مثال کے طور پر کمرَس منٛز وٕچھو، کانٛہہ، مطلب، یَتھ لایٹ کمٕے آسہِ پٮ۪وان، ڈارٕک روٗم تھوڑا، یُس یہِ لایٹہِ ہٕنٛز زٕژ چھِ آسان، تَتھ منٛز چھِ آسان وٕچھان أسۍ، تِم چھِ آسان اورٕ یور نَژان، تِم پیٖنٛتۍ آسان نَژان، تِم چھِ یِمَے ڈانٕس ہیوٗ کَران آسان اورٕ یور۔ سُے چھُ آسان ڈسٹ۔ یُس زَن ڈسٹٕچ پٔرسَنٹیج چھِ آسان، سُہ چھُ ویری کَران from time to time, from place to place۔ تہٕ اَتھ کیٛاہ سا چھِ وَنان، ییٚلہِ أسۍ یہِ ہوا چھِ چٮ۪وان، اِنہیل چھِ کَران أسۍ اِنسان، اَسہِ چھُنہ آکسیجن ضوٚرَتھ؟ ییٚلہِ أسۍ یہِ ٲسہٕ کِنۍ چھِ أسۍ ہوا اگر أسۍ نِمو، یہِ گرد چھِ اَسہِ وَسان بۄن۔ اگر أسۍ، اَتھ کیٛاہ چھِ خۄدا صٲبَن تھٲیمٕتۍ نَکہٕ وٲرۍ، نوزٹرٛلٕز وَنان تِمَن۔ یِمَن نوزٹرٛلٕز چھِ، یِمَن منٛز چھِ آسان لۄکٕٹۍ وال آسان، نستہِ وال آسان۔ بیٚیہِ چھِ آسان نستہِ منٛز کھِنی، یَتھ أسۍ وَنان چھِ میوٗکَس۔ یِہٕنٛز کٲم کیٛاہ چھِ؟ یِہٕنٛز کٲم چھِ، یِم چھِ یِمنٕے ڈسٹ پارٹِکَلَن، یِم ڈسٹ پارٹِکَلٕز آسان، یِم چھِ یِمنٕے رُکاوان۔ گوٚو تَوَے یِم زَن نستہِ منٛز وال چھِ یا یُس یہِ کھِنۍ وِنۍ وغیرہ پَتہٕ نستہِ نوزٹرٛلَن ہیوٚر چھِ آسان، یہِ چھِنہٕ فضوٗلَس منٛز کینٛہہ، بلکہِ یِم چھِنہٕ ڈسٹ پارٹِکَلَن دِوان ہیوٚر گژھنہٕ۔ تُہۍ ٲسِو وٕچھان، یُتھُے کُنہِ جایہِ گرد زیادٕ آسہِ، اَسہِ چھِ گژھان زُکام شروٗع۔ یہِ کیٛازِ چھِ آسان؟ تاکہِ یہِ ڈسٹ پارٹِکَلٕز، یِم گژھن نہٕ سانہِ باڈی منٛز اٮ۪نٹَر کینٛہہ۔ وۄنۍ وَنو بہٕ تۄہہِ، یُس زَن یِم different types of components of air ٲسۍ۔ اگر أسۍ وٕچھو نایٹروجن تہٕ آکسیجن، یِم زٕ چھِ کم سے کم 99% ہواہَس منٛز آسان۔ گوٚو 99% of air is nitrogen and oxygen۔ باقی یُس 1% چھُ روزان، تَتھ منٛز چھِ یِوان carbon dioxide, water vapours, dust, smoke, etcetera وغیرہ وغیرہ چھِ اَتھ منٛز یِوان۔ گوٚو زیادٕ پَہَن کُس چھُ؟ نایٹروجن تہٕ آکسیجن۔ اگر أسۍ نایٹروجن چھُ کم سے کم 78%، تہٕ یُس زَن آکسیجن، سُہ چھُ 21%۔ اگر أسۍ کاربن ڈاے آکسایڈ چھِ وَنان، سُہ چھُ واریاہ کم، 0.03%۔ اَمِچ زیادٕ پٔرسَنٹیج چھِ پرٛابلِم تہِ، کیٛازِ آز چھِ أسۍ زیادٕ کمبسچن چھِ گژھان، فوسل فیولز وغیرہ زالان أسۍ، یہِ کاربن ڈاے آکسایڈ چھِ نیران زیادٕ۔ اَمِچ پٔرسَنٹیج چھِ آز دۄہ کھۄتہٕ دۄہ ہُران کَتھ منٛز؟ یَتھ سا ہواہَس منٛز۔ تَمہِ سۭتۍ چھِ گژھان کٲم، تَمہِ سۭتۍ چھِ واریاہ زیادٕ گرم تَتان۔ سُہ گرم چھُنہٕ تَتان أکسٕے جایہِ کینٛہہ، بلکہِ سُہ چھُ تَتان پوٗرٕ دُنیاہَس منٛز۔ اَتھ چھِ وَنان أسۍ گلوبل وارمنگ۔